نوے واللیل۔ دل قرارو ہاورے۔ سورُے چھُنا، مال چھُنا، دولت چھُنا اَسہِ نِش، عزت چھُنا اَسہِ سارنٕے نِش، مگر توتہِ چھِ أسۍ انکمپلیٖٹ۔ چھُنا؟ سورُے چھُ، مگر توتہِ چھِ سورُے، اللہ تعالیٰ ہن کھیوٚن چیوٚن، پرٛٮ۪تھ چیٖز، پرٛٮ۪تھ کانٛہہ چیٖز دیُتمُت، مگر توتہِ نہٕ قرار۔ توتہِ وَدُن، توتہِ پریشان، توتہِ غمس۔ یہِ کیٛاہ؟ چھُس بہٕ بے چین، میانہِ نبی، میانہِ رسول خدا، میانہِ میانہِ تاجدار، چھُس بہٕ بے چین، چانہِ رسول۔ چھُس بہٕ بے چین، چانہِ رسول۔ ظٲہِر تہٕ بٲطِن دود، ظٲہِر ٹھیٖک، صحت تہِ اَصٕل سورُے۔ مگر ہاے بلہِ ہاے بلہِ دل بے قرار، دل قرار۔ رو ہاورے۔ دل قرار۔ دل قرار ہاورے۔ وۄنۍ ٲسۍ رشید صٲب پَرُس، اَمہِ برونٛٹھ آسہِ ہا بیٛاکھ، پَرُس آسہِ ہا بیٛاکھ۔ تَمہِ پَتہٕ پَرِ بیٛاکھ۔ وُمبر وٲژ لُکَن نعت خوٲنی، چھُنہ؟ أمِس ما چھِ کَم گژھان نعت خوٲنی؟ أمِس اوس جامع ہیوٗ نعت خوان۔ أمِس اوس حسان بن ثابت نعت پَران۔ أمِس کٕم کٕم ٲسۍ نعت پَران؟ مطلب، یہِ عبداللہ بن رواحہ رضی اللہ تعالیٰ عنہ، تھٔدۍ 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 ٲسۍ نعت پَران، سٲری نعت پَران۔ أسۍ تہِ چھِ بُجھوٚن سُہ سُنٛد پوٚز یا توتہِ کر سونٛچان، مگر تِمن لٔگۍ رٕتۍ رٕتۍ لیکھٕنۍ۔ أسۍ چھِ مطلب نادانٕے، أسۍ چھِنہٕ تَتھ لایق کینٛہہ۔ وۄنۍ گوٚو أسۍ تہِ چھِ یہِ تاجدار لول ہٮ۪تھ۔ أسۍ کَروس نہٕ سٲری یہِ لول یِکوَٹَے پیش، اِنشاءاللہ۔ اِنشاءاللہ۔ بوٗزِ، گُمان گژھِ، بہٕ چھُس نعت پَران، خبر مےٚ کوٚر کَم۔ نہ، پیغمبر تَتہِ ہیوٚچھ۔ دَپان، چھُے ژےٚ عاشق، چھُے ژےٚ عاشق۔ پَتہٕ برونٛٹھ ؤنِو سٲری۔ چھُے ژےٚ عاشق۔ پانہٕ مٲلِک۔ سُہ چھُ سون تہِ خٲلق۔ مگر عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، تِمن اوس طریٖقہٕ اکھ، ییٚلہِ تِم حضوٗرن سۭتۍ کلام ٲسۍ کران، ییٚلہِ محبت آسہِ ہا زیادٕ، تیٚلہِ ٲسۍ دَپان، "ٹاٹھہِ نبی، چٲنِس خۄدایَس سُنٛد قسم۔" سبحان اللہ۔ وۄنۍ ہن نہٕ سٲنِس خۄدایَس سُنٛد، تِم ٲسۍ محبتس منٛز وَنان۔ سُے انداز چھُ تھوڑا، تھوڑا۔ چھُے ژےٚ عاشق پانہٕ مٲلِک، چون خٲلق ذاتِ پاک۔ چھُے ژےٚ عاشق پانہٕ مٲلِک، چون خٲلق ذاتِ پاک۔ چانہِ مۄکھٕ بنوو، چانہِ مۄکھٕ بنوو سمسارو، دل قرارو، قرارو۔ أسۍ چھِنہٕ حظ پریشانہِ حال؟ اللہ کٔرِو اَتھ نٮ۪بر۔ اللہ ییٚمِس یُس حاجت کٔرِو اَتھ نٮ۪بر۔ اللہ کٔرِو جوانو اَتھ نٮ۪بر۔ اَسہِ نہ حظ چھُ اَتہِ ورٲے کانٛہہ سہارٕ۔ اَتہِ ورٲے نہ چھُ اَسہِ کانٛہہ دروازٕ یوٚت۔ أسۍ ہا لَگو أمۍ سٕے پنٛنِسٕے نبیَس، نبی تاجدارسٕے وَنو، دوٚپُس، تاجدار، أسۍ چھِ گۄناہ گار، أسۍ چھِ سیاہ، أسۍ چھِ ریا، أسۍ چھِ بخیل، أسۍ چھِ دانا، أسۍ نہ حظ چھِ ژےٚ لایق یِم ژےٚ تعریٖف کٔرِتھ، أسۍ نہ حظ چھِ اَتھ لایق أسۍ ہٮ۪کو ژےٚ تعریٖف کٔرِتھ۔ أسۍ نہ حظ چھِ اَتھ لایق پنٕنۍ ٹاٹھہِ تاجدارا۔ أسۍ چھِ وکال حظ کٔرِو یَتھ محفِلہِ کُن اَکھ نظر۔ از کٔرِو یَتھ مجلِس کُن اَکھ نظر۔ میانہِ نبی اَکھ نظر۔ آمین۔ میانہِ نبی اَکھ نظر۔ آمین۔ میانہِ نبی اَکھ نظر۔ آمین۔ چھُس کٹن منٛز گیٖر گوٚمُت، چھُس کٹن منٛز گیٖر گوٚمُت۔ حال گاشا تابوت، حال گاشا۔ اللہ کٔرِن منٛز گوٚمُت نٮ۪بر حال گاشا۔ گرِکۍ آسن نا پرٛاران، تتہِ آسہِ نا موج بیٚنہِ پرٛاران، تتہِ آسن نا تُہۍ پنٕنۍ گرِکۍ پرٛاران، تتہِ آسہِ ووٚنمُت، "بھیا، ژٕ کوٚت گژھکھ؟" أسۍ اوس ووٚنمُت، أسۍ حظ گژھو شبس۔ پنٕنۍ بیٚنہِ آسہِ ووٚنمُت یا ماجہِ آسہِ، "موجی، أسۍ گژھو شبس، تتہِ چھِ شیٖنہٕ باران، تتہِ گژھِ گۄناہ، تتہِ گژھِ اَسہِ باقٕے باقٕے چیٖز۔" اَڑیو آسہِ ووٚنمُت، "أسۍ چھِ گرس منٛز پریشٲنی، تکلیٖف چھِ، باقٕے چیٖز چھِ۔" تتہِ ؤنۍزیو أمِس خۄدا صٲبَس، دٔپۍزیوس، پروردگارا، سانٮ۪ن حالن تہِ کر رحم۔ آمین۔ دوٚپُس، کر تہٕ روشن، کر تہٕ روشن، کر تہٕ روشن میون گرٕ بارو، دِل قرارو ہاورو۔ کر تہٕ روشن، دِل قرارو ہاورو۔ أسۍ ما چھِ نبی صٲبَس نعت پرنَس لایق؟ اللہ پننِس وجوٗدس ترٛٲیِو نظر، اللہ جوانن نظر ترٛٲیِو، اللہ وٕچھِو، أسۍ چھا اَتھ لایق؟ ما حظ چھِ اَتھ لایق؟ أسۍ کۭتیٛاہ گۄناہ چھِ؟ لَچھِ بٔدۍ، کَرور بٔدۍ، اَبدٕ بٔدۍ، اَپُز، غٲبت تہِ، حسد، تکبر تہِ، ریا تہِ، بار بار چھُس بہٕ وَنان، خبر کوٗتاہ ٲسۍ نہٕ اِنسان نیک، توتہِ چھُس کران گۄناہ۔ چھُنہ؟ پاک چھُ اَکُے، سُہ چھُ رسوٗل۔ طیب تہٕ طاہر چھُ اَکُے، سُہ چھُ میون نبی۔ چھُنہ؟ أسۍ چھِ سٲری، وۄنۍ چھِ دستار وستار تہِ، وۄنۍ چھِ جموں آسان أسۍ لٲگِتھ، مگر حقیٖقت چھِ أسۍ گۄناہ۔